السلام علیکم، خۄش آمدید چھَسو تۄہہِ سارنٕے کران میٲنِس یَتھ نٔیِس ویٖڈیوَس منٛز۔ اُمید چھَس کران تُہۍ سٲری ٲسِو ٹھیٖک۔ آز بناوو أسۍ دۄدٕ اَلَن ہٕنٛز اَکھ ریسِپی۔ ساروی کھۄتہٕ گۄڈٕ کَرِ اَسہِ یِم کٲشرِ اَلہٕ یَتھ طریٖقَس منٛز کَٹ۔ أسۍ نِمو وۄنۍ أکِس بانَس منٛز تیٖل۔ تیٖل ییٚلہِ گرم گژھِ، اَتھ منٛز کَرو أسۍ یِہوٚے زیُر ایڈ۔ بیٚیہِ کَرو أسۍ یِہوٚے چاپ کٔرِتھ گَنٛڈٕ اَکھ زٕ ایڈ۔ دۄدٕ اَلَن منٛز چھِ واریاہ کَم مصالہٕ استعمال گژھان، اس لیے چھِ اَتھ أسۍ گیوٗر ترٛاوان، اَمہِ سۭتۍ چھُ اَمیُک ٹیسٹ ہنا زیادَے پَہم گژھان۔ ییٚلہِ یِم گَنٛڈٕ گولڈَن گژھن، أسۍ کَرو اَتھ منٛز یِم اَلہٕ تہِ ایڈ۔ أسۍ دِمو وۄنۍ اَتھ توٚتام تٔلیُن، یوٚتام یِمَن اَلَن ہُنٛد رنٛگ چینج گژھِ۔ مگر یہِ ہٮ۪تھ کَرو أسۍ اَتھ منٛز نوٗن چمچہٕ اَکھ ایڈ، اَمہِ سۭتۍ نیرِ یِمَن آب سورُے نٮ۪بَر۔ تُہۍ ہیٚکِو وٕچھِتھ، یِمَن لوٚگ وۄنۍ تٔلیُن اَصٕل پٲٹھۍ۔ وۄنۍ کَرو أسۍ اَتھ منٛز کینٛہہ مصالہٕ ایڈ۔ یہِ ہٮ۪تھ کَرو أسۍ لیٚدٕر اَکھ چمچہٕ ایڈ۔ بیٚیہِ کَرو بٲدیان پوڈَر اَکھ چمچہٕ۔ بیٚیہِ کَرو أسۍ یِہوٚے رُہَن پیسٹ۔ بیٚیہِ کَرو یِم نیٖلہٕ مَرژٕوانٛگَن زٕ ژور، تِکیٛازِ اَتھ منٛز چھُنہٕ وۄزُل مَرژٕوانٛگَن پوڈَر استعمال یِوان کَرنہٕ کینٛہہ، اس لیے ترٛاوو أسۍ اَتھ منٛز نیٖلہٕ مَرژٕوانٛگَن۔ أسۍ دِمو اَتھ أکِس دۄن مِنٹَن بیٚیہِ تٔلیُن تہٕ پَتہٕ کَرو أسۍ اَتھ منٛز آب ایڈ۔ أسۍ پرٛارو یوٚتام یِم 70-60% تام تیار گژھن۔ یِم گژھن أتھۍ آبَس منٛزٕے گۄڈٕ نرم گژھنہِ۔ تُہۍ ہیٚکِو وٕچھِتھ، اَتھ منٛز یُس اَسہِ آب اوس ایڈ کوٚرمُت، سُہ شرٛوپیو سورُے۔ یہِ ہٮ۪تھ چھِ یِم 70-60% تام تیار گٔمژٕ۔ کَرو أسۍ اَتھ منٛز اوم دۄد زٕ گِلاس ایڈ۔ ییٚلہِ اَتھ دۄدَس منٛز گرٛٮ۪کھ یی، أسۍ کَرو فلیم لو، یُتھ یِم آرام آرام سۭتۍ اَصٕل پٲٹھۍ تیار گژھن۔ اَسہِ چھِ یِم دۄدَس منٛز بیٚیہِ 20% تام تیار کَرٕنۍ، یوٚتام یِم بِلکُل نرم گژھن۔ تُہۍ ہیٚکِو وٕچھِتھ، یِم چھِ وۄنۍ بِلکُل تیار۔ اَسہِ چھُ اَمیُک توٚن توٚنُے رَس خۄش گژھان۔ اگرے تۄہہِ اَمہِ کھۄتہٕ رَس موٚٹ چھُو پَسنٛد، تُہۍ ہیٚکِو اَتھ بیٚیہِ گرٛٮ۪کہٕ پانٛژھ شےٚ دِتھ۔ تُہۍ ہیٚکِو وٕچھِتھ، یِم چھِ وۄنۍ بِلکُل الگ الگ گژھان۔ اَمیُک مطلب گوٚو، یِم چھِ بِلکُل تیار۔ یِم چھِ وۄنۍ بِلکُل ریڈی سٔرو کرنہٕ خٲطرٕ۔ أسۍ کَرو یِم افطار ٹایمَس سٔرو۔ مےٚ چھِ اُمید تۄہہِ آسِوٕ أزِچ میٲنۍ ریسِپی پَسنٛد آمٕژ۔ اگرے تۄہہِ میون ویٖڈیو پَسنٛد آوٕ، ویٖڈیو کٔرۍزیو لایک، شِیر، کومٮ۪نٛٹ، بیٚیہِ کٔرۍزیو میٲنۍ چَنَل تہِ سَبسکرایب۔ شُکریہ۔